ICC international کورٹن چھُ مُجرِم قرار دیُتمُت نیتن یاہوٗ۔ یہِ چھُ مُجرِم اکھ، یہِ چھُ کرمنل اکھ۔ 127 مُلکن منٛز چھُ أمِس بین گژھنس۔ ییٚمہِ پٮ۪ٹھ أمۍ غزہس منٛز سُہ قتلِ عام کوٚر، تَنہٕ پٮ۪ٹھ چھُنہٕ کانٛہہ یِوان أمِس مُلکس منٛز۔ یُتھُے یہِ نفر سون گوٚو یورٕ تور، یہِ چھُ یِمن سارنٕے ہاوان، وٕچھ تہٕ مےٚ چھُ دُنیا سۭتۍ۔ وٕچھ تہٕ۔ سانہِ مُلکُک وزیر اعظم گوٚو اور، دوٚپنس، ژےٚ سۭتۍ چھُ ہندوستانُک سورُے عوام، اسہِ ورٲے، اسہِ ورٲے۔ أسۍ چھِنہٕ اسرائیلس سۭتۍ۔ أسۍ ہٮ۪کو نہٕ ظٲلمس زانٛہہ ساتھ دِتھٕے۔ یہِ چھَنہٕ سٲنۍ آیڈیالجی۔ أسۍ چھِکھ نہٕ ہیٚچھنٲومٕتۍ یی۔ اَسہِ وٲتۍ 1400 ؤری ودان أکِس ظُلمس پٮ۪ٹھ۔ وۄنۍ بدلو سٹینڈ، سٲنۍ مُلکن بدلو وۄنۍ سٹینڈ۔ یُس أمۍ سُنٛد سٹینڈ برونٛہہ کالہِ روزان اوس نان الائنس کِس بارس منٛز یا پرٛٮ۪تھ کُنہِ بارس منٛز، سُہ کوٚر أمۍ تبدیٖل وۄنۍ۔ شاید روزن نہٕ وۄنۍ حالات یِتھۍ کِہیٖنۍ، یِتھ أسۍ وٕنکیٚس وٕچھان چھِ۔ شاید بدلہِ وۄنۍ زمانہٕ۔ یُس أسۍ فلسطیٖنٕچ کتھ یا مظلوٗمن ہٕنٛز کتھ کران ٲسۍ پننِس مُلکس منٛز، شاید دِن نہٕ وۄنۍ کرنہٕ۔ شاید بدلہِ وۄنۍ، سٹریٹجی بدلہِ، پروگرام بدلہِ، اصوٗل بدلن، روٗل بدلن۔ ینہٕ پٮ۪ٹھ 7 اکتوبر 2023 پٮ۪ٹھ اسرائیلن حملہٕ کوٚر غزہس پٮ۪ٹھ، تتہِ پٮ۪ٹھ وُنیُک تام چھُنہٕ کُنہِ مُلکُک وزیر اعظم اتھ مُلکس گوٚمُت دورٕ کرنہِ۔ یہِ چھُ گۄڈٕنیُک یُس اور گوٚو۔ اکھ کتھ، یُس یتھ گرس بایکاٹ آسہِ آمُت کرنہٕ گامس منٛز، پتہٕ اگر اتھ گرس کانٛہہ مہمان یِوان چھُ، یہِ گرٕ چھُ بڑِ بڑِ آسان نیران سڑکہِ پٮ۪ٹھ، مےٚ چھُ پوٚژھ آمُت۔ یہِ چھُ سخ عزت کران أمِس۔ یہِ چھُ أمِس یورٕ تہِ گژھان اننہِ، پتہٕ تراوان، پتہٕ کھٮ۪ن چٮ۪ن، پتہٕ ہُمن ہمساین ہاوان، وٕچھ تہٕ مےٚ آو پوٚژھ۔ سۄے بٲشا چھِ وٕنکیٚس اسرائیلس گٔمٕژ۔ ICC international کورٹن چھُ یہِ مُجرِم قرار دیُتمُت نیتن یاہوٗ۔ یہِ چھُ مُجرِم اکھ، یہِ چھُ کرمنل اکھ۔ 127 مُلکن منٛز چھُ أمِس بین گژھنس۔ ییٚمہِ پٮ۪ٹھ أمۍ غزہس منٛز سُہ قتلِ عام کوٚر، تَنہٕ پٮ۪ٹھ چھُنہٕ کانٛہہ یِوان أمِس مُلکس منٛز۔ یُتھُے یہِ نفر سون گوٚو یورٕ تور، یہِ چھُ یِمن سارنٕے ہاوان، وٕچھ تہٕ مےٚ چھُ دُنیا سۭتۍ۔ وٕچھ تہٕ۔ مہاتما گاندھی سٕنٛدِ مُلکُک تہٕ مہاتما گاندھی سٕنٛدِ مُلکُک وزیر اعظم، یُس مہاتما گاندھی ہمیشہِ اوس، یہِ قول اوس مہاتما سُنٛد کہِ یِتھ پٲٹھۍ جرمنی چھِ جرمنین ہٕنٛز، چھَنا؟ فرانس چھُ فرینچن ہُنٛد، یِتھے پٲٹھۍ چھُ پیلسٹین کُہُنٛد؟ عربن ہُنٛد۔ اتھ ہیٚکہِ نہٕ بیٚیہِ کانٛہہ قبضہٕ کٔرِتھ کینٛہہ۔ بدلٲوٕکھ وۄنۍ سۄ سورُے سٹریٹجی بدلٲوٕکھ۔ یہِ کینٛژھا مےٚ راتھ تام، بلکہِ وٕنکیٚس تام بوٗز، راتھ شامس مۄکلے 48 گٲنٛٹن ہٕنٛز مۄہلت ایرانس۔ ییٚمہِ وِزِ سۄ مۄہلت مۄکلے، تَمے وِزِ کوٚرُکھ پیکٹ اکھ ساین ہندوستانن تہٕ اسرائیلن اسرائیلس منٛز۔ اسرائیلن کٔر پنٕنۍ ٹیکنالوجی ٹرانسفر ہندوستانس، بلکہِ ونُن لایق چھُ واریاہ زیادٕ اتھ منٛز۔ بیٚیہِ سُہ سمان آو أمِس دِنہٕ سٲنِس وزیر اعظمس، یُس نہٕ بیٚیہِ کٲنٛسہِ آمُت چھُ آز تام دِنہٕ کِہیٖنۍ۔ بہرحال وٕچھو حالات کوٚت پکن، کوٚت واتن۔ یعنی اگر اسرائیلس پٮ۪ٹھ بیٚیہِ کُنہِ مُلکن حملہٕ کوٚر یا اسرائیلن بیٚیہِ کُنہِ مُلکس پٮ۪ٹھ حملہٕ کوٚر، تٔمِس چھُ سٲنِس مُلکس تٔمِس ساتھ دیُن، اسرائیلس ساتھ دیُن۔ 2014 پٮ۪ٹھے اوس سون مُلک ژوٗرِ ژوٗرِ پکناوان أمِس سۭتۍ دوستی، مگر آز کوٚرُن 17 پٮ۪ٹھ کوٚرُن اعلان دوستی ہُنٛد اظہار۔ تہٕ وۄنۍ ہٮ۪کھ نہٕ ژٕ پننِس مُلکس منٛز اسرائیلس خلاف نعرٕ دِتھ۔ یعنی ہٮ۪ککھ ژٕ دِتھ، وۄنۍ سونٛچُن چھُ نعرٕ دِنہٕ برونٛہہ، أمِس ظٲلمس خلاف وننہٕ برونٛہہ چھُ سونٛچُن۔ آ، سانہِ مُلکُک وزیر اعظم گوٚو اور، دوٚپنس، ژےٚ سۭتۍ چھُ ہندوستانُک سورُے عوام، اسہِ ورٲے، اسہِ ورٲے۔ أسۍ چھِنہٕ اسرائیلس سۭتۍ۔ أسۍ ہٮ۪کو نہٕ ظٲلمس زانٛہہ ساتھ دِتھٕے۔ یہِ چھَنہٕ سٲنۍ آیڈیالجی۔ أسۍ چھِکھ نہٕ ہیٚچھنٲومٕتۍ یی۔ اَسہِ وٲتۍ 1400 ؤری ودان أکِس ظُلمس پٮ۪ٹھ۔ أسۍ کتہِ دِمو ظٲلمس ساتھ؟ اسہِ ورٲے۔ تہٕ أزیُک نمازِ جمعہ تہٕ یہِ اجلاس، یہِ چھُ اَمہِ چیٖزٕچ باوتھ کران کہِ أسۍ دِمو نہٕ پننہِ زندگی منٛز، ییٖتِس کالس زندٕ چھِ، تیٖتِس کالس ظٲلِم سٕنٛدِس ظُلمس زٕہٕنۍ تہِ ساتھ۔ هيهات منا الذلة! هيهات منا الذلة! هيهات منا الذلة! هيهات منا الذلة! بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر.